آ، ییٚمہِ ساتہٕ تٔمۍ وۄٹھ ترٛٲو، أسۍ ٲسۍ أتٮ۪تھٕے، أسۍ چھِ گاڈٕ ماران بِسلاے سۭتۍ۔ أسۍ ٲسۍ، مطلب، تقریٖباً ٲسۍ أسۍ 30 گز دوٗر، ییٚمہِ ساتہٕ تٔمۍ وۄٹھ ترٛٲو۔ تٔمۍ کھول اَکھ، یہِ چھُ زانان رۄب، دٔچھُن اَتھٕ اوسا کِنہٕ کھووُر اَتھٕ اوس، یوٚتام کھولُن کَلہٕ۔ بَس یِتھ کٔنۍ۔ أسۍ گٔیے برونٛٹھ، مگر سُہ وٲج یِم ژٔکرِ تَلہٕ۔ یہِ چھُ زانان رۄب الکریٖم، سُہ دٔچھُن آسہِ ہا، کھووُر آسہِ ہا، ہیوٚر کُن آسہِ ہا، بۄن آسہِ ہا ؤژھمٕژ۔ یہِ چھُ بَس رۄب زانَن وول۔ اَمہِ پَتہٕ حظ گوٚو، یہِ گوٚو دوٗن اَکھ واقعہ۔ تَمہِ پَتہٕ حظ گوٚو 1:15، آے ناوِ وٲلۍ تَمام آے، کٔنٛڈۍ تار ہٮ۪تھ، کانٛٹے ہٮ۪تھ ژھانٛڈَکھ۔ کیٛاہ چھُ تۄہہِ باسان، کَتَس آسہِ وٕنکیٚنَس؟ یہِ چھُ رۄب کریٖم زانان۔ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ اَتھ منٛز کہِ بہٕ دَپو ناجٲیز آسہِ چھانہٕ کَن۔ یہِ چھُ زانان رۄب۔ البتہ ییٖژہن ہٮ۪کو بہٕ ؤنِتھ، آز برونٛٹھ 40 ؤری پھوٚٹ ییٚتھۍ کٔدلَس منٛز اَسہِ پِتُر بوے۔ سُہ تہِ حظ پھوٚٹ اکتوٗبرَس منٛز۔ سُہ حظ کھول اَسہِ ترٛوُہجی، مگر سُہ حظ کھول اَسہِ MAT کٔدلہٕ بۄن۔ آسُن یَژھُن آسُن، یہِ لاش گٔژھ کھسٕنۍ۔ أسۍ ہٮ۪کو ییٖژَن منٛز 7 دۄہَن ژھونٛڈ اَسہِ، 7 دۄہَن منٛز لوٚگ نہٕ کُنہِ جایہِ۔ البتہ وٕچھ کوٗشِش کران وٕنکیٚنَس چھِ کھٔج وٲلۍ۔ البتہ ییٖژَن ہٮ۪کو ؤنِتھ أسۍ، ییٚمہِ کٔدلہٕ پٮ۪ٹھ چھانہٕ کَن کٔدلَس تانٮ۪تھ، اگر یِم کھٔج وٲلۍ یہِ کٔنٛڈۍ تار ترٛاوان یا ڈوٗنٛگَل کانٛہہ آسہِ ہے، سُہ وَسہِ ہے ہوٚت کٔدلَس ڈوٗنٛگہِ۔ لۄکٹی اگر آسٮ۪س۔ وزن منٛز گژھٮ۪س زیادٕ۔ ییٚمہِ سۭتۍ حظ پَکہِ یہِ تار زٔمیٖن پیٚٹھۍ۔ اچھا۔ آ، اگر پَتہٕ ییٚمِس رَٹنہٕ آیہِ تار، یہِ حظ، یہِ ہیٚکہِ پَتہٕ کھٔسِتھ۔ بوٗزتھٕ حظ؟ بانڈی پورہ پٮ۪ٹھ، اَسہِ چھُ آز گۄڈٕنیُک دۄہ بانڈی پورہ پٮ۪ٹھ۔ آز چھُ اَسہِ گۄڈٕنیُک دۄہ، اَسہِ تہِ کَریٛاو پنٛنہِ جایہِ اورٕ یورٕ نزدیٖک وزدیٖک وٕچھاو اَسہِ، نزدیٖک میلیٛاو نہٕ کینٛہہ۔ وٕچھ دِمو بۄن کُن أسۍ نظرا، یہِ چھِ واریاہ جگہ۔ یِم چھِ وَنان اوکُن تہِ دِمو نظرا، وَسو اوکُن، دِمو اوکُن تہِ نظرا أسۍ، بیٚیہِ کیٛاہ حظ ہٮ۪کو أسۍ کٔرِتھ؟ بانڈی پورہ پٮ۪ٹھ کۭتیٛاہ لوٗکھ چھِو تُہۍ آمٕتۍ؟ أسۍ ٲسۍ 40 نفر۔ 40 نفر۔ 40 نفر حظ، اَہَن حظ۔ بانڈی پورہ لاروا پورہ پٮ۪ٹھ حظ۔ بیٚیہِ تہِ جایو پٮ۪ٹھ چھِ آمٕتۍ لوٗکھ؟ اَہَن حظ، کۄلہوم پٮ۪ٹھ چھِ نفر 40، 50 تانۍ حظ۔ اَہَن حظ، آ، صُبحَس حظ وَسان لوٗکھ واریاہ، صُبحَس آسان تِمَن پنٛنہِ ناوٕ تہِ سۭتۍ۔ اَسہِ کوٚر حظ کالہٕ یِمو فون، أسۍ وٲتۍ گاڑِ منٛز، یِمو ووٚن ناو حظ دِمو ییٚتی۔ تہٕ وۄنۍ دِژ یِمو ناو اَکھ زٕ تہٕ وۄنۍ چھِ أسۍ یِموٕے پٮ۪ٹھ اورٕ یورٕ کَران تہٕ البتہ اگر حظ أسۍ تورٕ والو۔